صنعتس کافور۔ تمیُک شُمار، تمیُک گوٚو پرٛٮ۪تھ عالمہ منور۔ صلی اللہ۔ دار دایرۂ وجود موجود، دار دایرۂ وجود موجود۔ در آن منٛز دُکان ایجاد، حضرت زہرا کٔرِن تُہُنٛد پَرُن قبوٗل۔ تُہٕنٛدِ خانہٕ دِنہِ دُنیا آباد۔ تُہٕنٛدٮ۪ن مُشکِلن کٔرِن آسان۔ بیمارن بخشِن شفا۔ مدِ نظر بیمار، بیمار دار التماس دعا کوٚرمُت۔ یتھ مجلس اندر کانٛہہ بیمار بے قرار آسہِ، واسطہٕ چھُ سید صادقین امام زین العابدین سُہ پروردگار تمام بیمارن بخش شفا۔ بیمارن شفا دِنہٕ باپتھ رحمت بلند صلوات۔ توے ؤنِو تُہۍ گۄڈے مےٚ چھُنہٕ کانٛہہ حضرت زہرا آسان۔ حضرت زہرا کرِ تُہنٛدِ خانہٕ دِنہٕ دُنیا آباد۔ پٔتِم نفرن سٕنٛز حضرت زہرا۔ ترٛےٚ بلند صلوات۔ دار دایرۂ وجود موجود، دار دایرۂ وجود موجود۔ در آن منٛز دُکان سنت بیان کرن، اللہ تعالیٰ سوزُس رحمت لِلعالمین علیہ الصلوۃ والسلام۔ پروردگار سٕنٛز تعریف کمہِ رنگہٕ کران؟ دپان، یہِ ذٲکر ییٚمہِ ساتہٕ أسۍ نظر چھِ کران پروردگار سٕنٛز کٲرۍگٔری کُن، صنعت چھِ وٕچھان پروردگار سٕنٛز، أمِس اِنسان سٕنٛز عقل چھِ ژھٮ۪تہٕ گژھان۔ أمۍ سٕنٛز عقل چھِ حیران گژھان۔ کیازِ؟ کُن فکانُک شمع۔ یہِ ذٲکر دپان، اکھ بنی نوع انسان یتھ دُنیاہس منٛز، اگر یہِ انسان فکر چھُ کران، یہِ دپان چھُ، پانس سۭتۍ چھُ سونٛچان کہِ بہٕ بناوٕ ہا کانٛہہ چیٖز، اکھ بنی نوع انسان۔ یہِ انسان یُس یہِ سونٛچان چھُ، بہٕ کرٕ ہا کانٛہہ چیٖز تعمیٖر، بہٕ بناوٕ ہا کانٛہہ چیٖز، أمِس انسانس چھِ تِم اسباب، سُہ مٹیٖریل پٮ۪وان جمع کرُن گۄڈٕ، یتھ سُہ یہِ چیٖز ہیٚکہِ بنٲوِتھ یا تعمیٖر کٔرِتھ۔ مگر یہِ ذٲکر دپان، پروردگار، ییٚمہِ ساتہٕ یۄس پروردگارن یہِ کائنات خلق کوٚر، پروردگارس پیٚیہِ نہٕ کُنہِ تہِ مٹیٖریلٕچ، کُنہِ تہِ چیٖزٕچ ضروٗرت، بلکہِ پروردگارن ییٚمہِ ساتہٕ یُس یہِ کائنات خلق کوٚر، صرف ووٚن پروردگارن کُن، تتھ سپُد فیکون۔ یہِ ذٲکر دپان، اتہِ کلیم کلام۔ ییٚمہِ ساتہٕ کم کم شخص، کم کم اولا، کم کم صاحب بصارت لوٗکھ، کم کم عٲرف یِم زن درٛاے پروردگار سٕنٛز ذات سر کرنہٕ خٲطرٕ، پہچان کرنہٕ خٲطرٕ، دپان تِم تہِ ہسا پیٚیہِ ؤسِتھ اَڑوَتے، ؤسِتھ پیٚیہِ تھٔکِتھ سۭتۍ، تِمو ہیوٚک نہٕ پروردگار سٕنٛز تعریف برابر کٔرِتھ۔ کیازِ یہِ ذٲکر دپان، تِتھے پٲٹھۍ پیٚیہِ پتھر، تِتھے پٲٹھۍ پِگلے۔ یِتھ پٲٹھۍ زن شمع پھیرِ پھیرِ ختم چھُ گژھان، تِتھے پٲٹھۍ چھُ انسان سٕنٛز فکر تہِ سۭتۍ سۭتۍ ختم گژھان، ییٚمہِ ساتہٕ نظر چھِ کران پروردگار سٕنٛزِ کٲرۍگٔری کُن۔ تُہۍ ؤنِو صلی اللہ علیہ وسلم۔ اما یہِ ذٲکر کِتھ پٲٹھۍ تعریف کران؟ تُہۍ ؤنِو صلی اللہ علیہ وسلم۔ دوٚپُن خۄدایو، اَتہِ چھُنہٕ نوٗر مردُمان، عقلن دوٗر فلکہٕ۔ زامتار زوتانی نب بز پیشاب پیوان ستار زامتار زوتانی نب بز نشاب یہِ انجمن، انجمن، یُتھ انجمن۔ بس اللہ تعالیٰ کٔرِنۍ تُہُنٛد پانَس تُہُنٛد خانہٕ تھٲوِنۍ دِنہٕ دُنیا آباد، تُہُنٛدٮ۪ن مُشکِلَن کٔرِنۍ آسان، بیمارَن بخشِنۍ شفا، مدِ نظر بیمار، بیمار والٮ۪ن بیمار دعا کَرُن۔ پروردگار تمام بیمارَن بخشِ شفا، ییٚمے شفا خانہٕ کٔرۍزِ شفا، ییٚمے دوا خانہٕ کٔرۍزِ دوا۔ پروردگار شفیع مشکل کشا امیر المومنین علیہ السلام والسلام، پروردگار حاضرین مشکلن کر آسان، مصیبتن کر آسان، غمن کر آسان۔ پروردگار شفیع نوجوان علی اکبر، پروردگار حاضر نوجوان چھُ سان نظر بلا، سانہِ قومٕکۍ نوجوان چھُ نظر بلا۔ طٲلبِ علمن کر علمُک بہار عطا، علمُک نیسان کر عطا۔ پروردگار یِم بے روزگار چھِ تِمن کر روزگار عطا۔ صاحبِ کارن کر کارس برکت، صاحبِ تجارتن کر تجارتس برکت۔ پروردگار شفیع باب المراد، باب الحوائج امام موسیٰ بن جعفر، پیش شفیع باب الحوائج جناب زینب سلام علیہا۔ پروردگار ییٚمہِ نیک دِل سۭتۍ یس یس توقع دعائے مخصوص پروردگار تِہنٛدۍ کٔرۍ نام بہ نام حاجات روا۔ پیش خان کر دین دنیا آباد۔ یہِ گام تھاوُن ہمیشہ آباد۔ سانہِ نگرس کر نظر قبول۔ سٲنۍ زیارت کر قبول۔ بیمارن ہٕنٛدِ شفاعت باپتھ وات مطلب آواز بلند صلوات۔ چشمان شما شبستانس پانس پانس۔ صلوات۔ اِنسان پانے۔ اکھ بنی نوع اِنسان ہیٚکہِ نہٕ یہِ فِکرِ کٔرِتھ، سوٗنٛچتھٕے ہیٚکہِ نہٕ۔ أمۍ سٕنٛدِس ذہنس منٛز یہِ واتُن چھُ سٮ۪ٹھاہ محال کہِ پروردگار سٕنٛز تعریٖف ہیٚکہِ نہٕ یتھ دُنیاہس منٛز کٲنٛسہِ برابر کٔرِتھ۔ مگر یہِ ذٲکِر دپان، کیٛازِ کوٚر پروردگارن یہِ کائنات خلق؟ کیٛازِ بنوو یہِ پروردگارن یہِ دُنیا؟ کیٛازِ کوٚرُن یہِ کائنات خلق؟ دوٚپُن، لولاک لما خلقت الافلاک۔ بہٕ نہ کرٕ ہا نہٕ کٕہٕنۍ تہِ شے پٲدٕ، محض کوٚرُن کٔمۍ سٕنٛدِ خٲطرٕ؟ جناب محمد رسول اللہ۔ محمد وآل محمد، بآواز بلند صلوات۔ محض کوٚرُن یہِ دُنیا خلق صرف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ چھِو انشاءاللہ صاحب معرفت، صاحب فہیم، اُستادن نِش چھِو بوزان، علماہن نِش چھِو بوزان۔ ییٚمہِ ساتہٕ یتھ دُنیاہس منٛز سوٗزُن نورِ محمد مصطفیٰ صلی اللہ علیہ وسلم، کِتھ پٲٹھۍ ٲسٕن یہِ ظُلمتٕچ گٹہٕ، اسلامس لوٚگ نوٚو بہار، دیٖنس لوٚگ نوٚو بہار۔ دیٖن سُے یوتن نہٕ کینٛہہ، بلکہِ زٔمیٖنٕکۍ ژور اطراف، ژور طرف تہِ چھِ لبان نوٚو بہار۔ زٔمیٖنٕکۍ ژور اطراف ییٚتٮ۪ن نہٕ کینٛہہ، بلکہِ جنت تہِ چھُ نوٚو بہار لبان۔ کس ییٚمہِ سۭتۍ؟ نورِ محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یِہوٚے پیغمبر، یِہوٚے ٹوٹھ سون نبی۔ دپان دۄہ اَکہِ کھول دعوتس پانس نِش پروردگار پنُن حبیب۔ تُہۍ چھِو زانان کر؟ شبِ معراج۔ ییٚمہِ ساتہٕ دعوتس کھولُن پنُن ٹوٹھ نبی، میزبان چھُ پانہٕ رب العالمین، مہمان چھُ رحمت للعالمین۔ مگر یہِ ذٲکِر دپان کِتھ پٲٹھۍ کھولُن دعوتس پروردگارن پنُن ٹوٹھ نبی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ مرتبہ پرو بآواز بلند صلوات۔ بوٗزتو ییٚلہِ سپُن بزمِ معراج، عزمِ بالا کارِ ییٚلہِ سپُن بزمِ معراج، عزمِ بالا کارِ۔ سٲری ہمو بر زبانِ دَرِ سُنٛد سوالی سپُن حق بس۔ معراجس کھوٚت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مختلف چھِ روایت۔ پرٛٮ۪تھ کٲنٛسہِ چھُ پننہِ پننہِ آیہِ علماہن کوٚرمُت کہِ کوٗتاہ وقت لوٚگ معراج کرنس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اللہ تعالیٰ سُنٛد رحمت ییٚمِس مصنفس ونان اللہ علیہ الصلوۃ والسلام، ییٚمۍ چھُ وقت تعیٖن کوٚرمُت کہِ کۭتِس وقتس منٛز کوٚر معراج جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کِتھ پٲٹھۍ چھُن بیان کوٚرمُت؟ بوٗزتو شمع پٮ۪ٹھ شور وۄتھنس یتھ کران لگے۔ کوٗتاہ وقت چھُن ووٚنمُت؟ شمع پٮ۪ٹھ شور وۄتھنس لگہِ یژھ کال۔ ییٚمہِ ساتہٕ شمعس أسۍ تُج دِوان زالنہٕ خٲطرٕ، دَپان یوٗتاہ وقت اَتھ ریٚہہ وۄتھنس چھُ لگان، دَپان اَمہِ کھۄتہٕ تہِ کم وقت لوٚگ معراج کرنس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے زکہِ دپان بوٗزتو شمع پٮ۪ٹھ شور وۄتھنس۔ ہر کھنڈ فانی 70,000 حجاب طے کر۔ بس سمجھ دعا کرنے کو انسان تُہُنٛد خانقاہ دین دنیا آباد، تُہنٛدٮ۪ن مُشکِلن کٔرِن آسان۔ اَتھ مطلب پَرو بابا جبران صلوات۔ وۄنۍ ییٚمہِ ساتہٕ دعوتس کھوٚت جناب محمد رسول اللہ صلی اللہ علیہ وسلم، جوک در جوک درٛاے ملٲیِکھ۔ کیازِ ییٚمہِ ساتہٕ تِمو بوٗز، آز چھُ دعوتس کھسُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننٮ۪ن اتھن کٮ۪تھ درٛاے گُل دستہٕ، جنتٕکۍ پوش ہٮ۪تھ، مہمان نوٲزی چھِ کران، لول چھِ بران، نعت خوٲنی چھِ کران۔ ییٚمہِ ذٲکرن ووٚنمُت، کینٛژھن ٲسۍ اتھن کٮ۪تھ مِجمر۔ مِجمر چھِ ونان وُدٕ دانہِ، یتھ منٛز دِژمن چھِ زالان۔ دِژمن زالان زالان، نعت خوٲنی کران، لول بران، کوٚت؟ دعوتس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان ییٚمہِ ساتہٕ منزلِ مقصوٗدس ووت سون نبی جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تتہِ سپُد یِمن امر، آواز آیہِ، تۄہہِ کوٚروٕ سٮ۪ٹھاہ لول، تۄہہِ کوٚروٕ سٮ۪ٹھاہ نعت خوٲنی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ؤنِو، یۄس تۄہہِ یہِ محنت تُجوٕ، ؤنِو وٕنکیٚنس اتھ بدلہٕ ما گژھِ تۄہہِ کینٛہہ، اتھ عوض ما گژھِ تۄہہِ کینٛہہ؟ دپان واپس چھِ جواب دِوان حور العین۔ دوٚپس، خۄدایہِ، اتھ محنتہِ بدل اگر اسہِ کینٛہہ عطا کرکھ ژٕ، خۄدایہِ، اسہِ دِتہٕ صرف یُتُے، اسہِ دِتہٕ صرف مۄہرِ امیر المومنین علیہ الصلوۃ والسلام۔ کیازِ چھُ منگان مۄہرِ امیر المومنین؟ کیازِ یِہوٚے چھُ سُہ مۄہر، ییٚمہِ سۭتۍ أسۍ پگاہ سٲری رستگار سپدو۔ ؤلِو خۄدایَس منٛگو دُعا، دوٚپُس، خۄدایا، اَسہِ سارنٕے کٔرۍزِ پگاہ شفاعت امیر المومنین نصیب۔ شفاعت حضرت زہرا کٔرۍزِ نصیب۔ اَتھ مطلب پَرو بابا کرم صلوات۔ ییٖژ عظمت ٲسِتھ سٲنِس مولاہس، مگر أمۍ سٕے کۄس بے کسی تٔمۍ وٕچھمٕژ۔ أمۍ سٕے کیٛاہ کیٛاہ پیوٚو وٕچھُن یَتھ بے وفا دُنیاہَس منٛز۔ ییٚمہِ زٲویُل کَمہِ انداز چھُو تُہۍ بوٗزِو۔ رُتبہٕ شاہ سُنٛد وَنان کیٛاہ تام وَنان، آلے کر پیوٚوُکھ ژھٹھ علی مرتضیٰ، کر رٔنِوُکھ علی مرتضیٰ۔ ییٚمہِ ساتہٕ دَپان در صحرائے کربلا، ییٚمہِ ساتہٕ امام حسین، تٔمۍ وَنان، أسۍ وَنان، یا علی مرتضیٰ، مرتضیٰ، مگر أکِس أکِس دۄہس نَرِ تُلان علی مرتضیٰ سٕنٛدِ ناوٕ، سۄکھ پۄکھ تُہنٛدِ۔ حضرت زہرا کٔر مےٚ عبادت قبوٗل۔ کر رٔنِوُکھ علی مرتضیٰ۔ تَمہِ ساتہٕ اوس پوٚترِ میٛانہِ لَرِ علی مرتضیٰ۔ دَپان ہسا اوس تَمہِ ساتہٕ، وۄنۍ گوٚو شمُر شریٖف۔ اوس شمُر شریٖف پیوٚن۔ نتہٕ کُن تس تیٚلہِ سکوٗل چھا؟ ییٚلہِ شمع عالم روٹے۔ دَپان یِم جامہٕ کُس لٲگِتھ چھُ؟ یِم جامہٕ آسہِ لٲگِتھ۔ دَپان تُہۍ نِیِو ژوٗرِ۔ کوٗت مُصیٖبت کٔر وٲتۍ۔ کۭتۍ مُصیٖبت ووٚنوٕ تۄہہِ؟ وۄنۍ ییٖتۍ مُصیٖبت پیٚیہِ وٕچھِو۔ تۄہہِ ما یَس اِمام حُسینَس آسہِ سرے نوٗر۔ کلام کیٛاہ کوٚر شُمہٕ؟ یَس اِمام حُسینَس آسہِ سرے نوٗر۔ دَپان کوٚر شُمرَن سر جُدا۔ دَپان میون سر کوٚرُن جُدا۔ پتان کیٛاہ سا تُہۍ چھِو بوزان، حضرت زہرا۔ دَپان یِم تمام مُصیٖبت ہاے ہاے، ہاے ہاے، ہاے ہاے، ہاے ہاے۔ وٕچھان اوس سُلہِ پٮ۪ٹھ شام تام۔ یِتھ پٲٹھۍ ٲسۍ اَکہِ اَکہِ تمام نیران جناب زینبس۔ دَپان تان کیٛاہ سپُد؟ دَپان یہِ جناب زینب، دَپان نظر کران بسویہِ آسمان۔ نظر کٔر جناب زینب بسویہِ آسمان۔ آباد تہٕ جناب زینب۔ تُہۍ جناب زینب۔ آباد کیٛاہ دیُت جناب زینب؟ دوٚپُن خۄدایا، زَن سورُے نبی۔